بسمِاللہِ الرحمٰنِ الرحیٖم. اکھ افسوٗسناک خبر یۄس بڈگام کِس ضلع پٮ۪ٹھ اسہِ تام حظ وٲژ حظ. خان صٲبنہِ کِس علاقس منٛز چھُ اکھ خوفناک حظ وٲرداد حظ پیش آمُت. ییٚتہِ حظ أکِس کیٖرِس چھِ ٲسمٕژ کٲم حظ چلان. یتھ کیٖرِس حظ قریٖبن لوکل لُکن ہِنٛدۍ وننہٕ مُطٲبق 60-90 فٕٹہٕ چھُ سرینیر. تتھ چھِ ٲسۍ مٕتۍ حظ 3 بٲے حظ کٲم کران مٔزوٗرۍ. أکِس بٲیِس چھِ سِلِپ گژھان, سُہ چھُ کیٖرِس منٛز حظ گژھان اور 2 بٲے مٔزیٖد چھِ تٔمِس حظ ریسکیوٗ کرنٕچن کوٗششن منٛز حظ جُٹان. مگر تِم ریسکیوٗ کرنٕچن کوٗشِش تہِ چھِ حظ أکِس حٲدثس منٛز حظ تبدیٖل سپدان اور تِم 2 بٲے تہِ چھِ تتھ کیٖرِس منٛز حظ گژھان. وٕنہِ چھنہٕ پاے کینٛہہ کہِ بۄنہٕ کَنہِ کیاہ صوٗرت حال چھِ تِہنٛز. اللہ تعالیٰ گوٚژھ تِہنٛزن زندگین حظ حِفاظت کرُن. ہر أکِس بٲیِس بیٚنہِ دوستس رفیٖقس اِلتِجا یِوان کرنہٕ. تِہنٛدِ خٲطرٕ کٔرزیو دُعا تاکہِ رۄب العالمیٖن واتنایہِ تِمن صحیح سلامت پنٕنٮ۪ن عیالن منٛز حظ واپس. یہِ چھُ وٕنکیٚنس حظ یہِ افسوٗسناک واقعہ یُس یہِ پیش چھُ آمُت, یُس تُہنٛدِس سِکریٖنس پٮ۪ٹھ وٕنکیٚنس حظ چلان چھُ. یہِ چھُ خان صٲب بڈگامس منٛز حظ یہِ پیش حظ آمُت, یتھ منٛز حظ وٕنکیٚنس زندگی تہٕ موت کِس کشمکشس منٛز وٕنکیٚنس 3 بٲے کیٖرِس اندر چھِ. یتھ کیٖرِس لوکل لُکن ہِنٛدۍ وننہٕ مُطٲبق قریٖبن 60-90 فٕٹہٕ چھُ سرینیر حظ اور وٕنہِ چھنہٕ پاے کینٛہہ تِمن ترٛٮ۪ن باین ہِنٛز حالات صوٗرت حال کیاہ چھِ بۄنہٕ کَنہِ حظ. تۄہہِ باین ہِنٛز چھِ اشد دُعاہن ہِنٛز ضوٚرتھ تاکہِ تِمن ہِنٛز صحیح سلامتی ہِنٛز دُعا ہٮ۪کو أسۍ کٔرِتھ حظ اور واتن تِم پنٕنٮ۪ن عیالن منٛز حظ صحیح سلامت. یہِ چھُ وٕنکیٚنس افسوٗسناک واقعہ یُس وٕنی حظ پیش آو بڈگام کِس ضلعس منٛز. تُہۍ ہیٚکِو وٕچھِتھ حظ جمعے غفیٖر چھُ اتہِ حظ وٕنکیٚنس جمع اور کنسٲرٕن پُلیٖس سٹیشن تہِ چھُ. ریسکیوٗ آپریشنٕکۍ بٔڑِس پیمانس پٮ۪ٹھ چھُ ریسکیوٗ آپریشن تہِ حظ چالوٗ آمُت حظ کرنہٕ اتہِ حظ. اور تُہنٛدِس سِکریٖنس پٮ۪ٹھ چھِ لایِو مناظر أسۍ وٕنکیٚنس بڈگام خان صاحب پٮ۪ٹھٕے حظ واتناوان. ییٚتہِ تہِ افسوٗسناک واقعہ پیش چھُ آمُت, ییٚتٮ۪تھ کیٖرِس أکِس اندر حظ 3 بٲے چھِ زندگی تہٕ موت کِس کشمکشس منٛز. یتھ کیٖرِس قریٖبن ڈیفٕتھ چھِ یِوان حظ وَننہٕ, سرینیر چھُ یِوان حظ وَننہٕ. تَتھ چھُ قریٖبن حظ سرینیر یِوان وَننہٕ حظ 60-90 فٕٹہٕ, یَتھ منٛز وٕنکیٚنَس 3 وَتنہِ عزیٖزٕکۍ سٲنۍ بٲے چھِ. یہِ چھُ وٕنکیٚنَس خان صٲب بڈگٲمِس منٛز حظ یہِ واقعہ پیش حظ آمُت. ہر أکِس بٲیِس یِوان اِلتِجا کرنہٕ. ہر أکِس سٕنٛدِس دُعاہَس منٛز چھِ اِنسان رۄب العالمیٖن اِجابت تھوٚمُت. دُعا کٔرزیو تاکہِ یِم واتن صحیح سلامت پنٛنہِ عیالَن منٛز حظ واپَس. وٕنکیٚنَس کیاہ صوٗرت حال چھِ وٕنکیٚنَس حظ کیٖرِس.